بہٕ وٕچھو ہزاڑا، ژٕ اوسُکھ نہ اوترٕ پٮ۪ٹھ وَنان مےٚ ہیٚچھناو تھوڑا سنایپِنٛگ، وَلہٕ بہٕ ہاوَے ژےٚ وۄنۍ کیٛاہ چھُ آسان کَرُن سنایپِنٛگ وِز. ہے شُکریہ اے ماسٹر جی. مان ژٕ اگر کانٛہہ نفر چھُنہ ؤکیو ییٚتٮ۪تھ شیگَس نِش، ٹھوٚر کُس ٹایمَس چوک دِوان، کیٛاہ اوسَے بہٕ وَنان، مِثال مان ژٕ یُتھُے ژٕ سکوپ کھولیکھ نہ، پَتہٕ چھُ آسان پیٖک کَرُن کَنٹِنیوٗ، پیٖک مان ژٕ لیفٹ پیٖک رایٹ پیٖک، بہٕ کُس ٹایمَس چوک دِوان ہُم. یہِ کَتہِ چھُ یہِ نفر یِمَے یَتھ مکانَس منٛز؟ ہو یہِ نَے اَسہِ چھِ یِوان ہُم بایی. یہِ کَتہِ چھُ کَتہِ ماجہِ ہُنٛد چھُ کَتہِ؟ ہُہ یۄس حظ پین لاین ٲدۍ پٮ۪ٹھ کھٔژ ژَتَر رۄپیہِ فِکرِ. تہٕ مےٚ دوٚپ ییٚمِس ماسٹر جی یَس سۭتۍ کَرو تھوڑا مَزاق اَوَے. ہُتہ نیڑ مَلاے باورا ژٕ تہٕ وۄنۍ گٔے معٲفی مو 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 مہربٲنی باورا تو ژٕ ژےٚ چھِ کھسان گِنٛدنَس پٮ۪ٹھ واتناوَس وۄنۍ نیران. رُک ژےٚ لَگایا آز بہٕ 6 لَکھ ٹھٲر ژٕ کَلو ژٕ کَرِکھا بادٕ واریاہ وَلہ تھاو ژھٕن سُہ بَلاے. آز حظ چھی مےٚ موٗڈ فِٹ، آز گٔیی ژےٚ معٲفی وۄنۍ. فِٹ آر واٹ؟